یوسف علیہ الصلوۃ والسلام، حضرت یوسف علیہ الصلوۃ والسلام ییٚلہِ ظٲہری انتقال پُر ملال گژھان، مصر کٮ۪ن لوٗکن منٛز ووٚتھ تفرق۔ اما تفرق کیٛاہ ووٚتھ؟ دوٚپُکھ، مصر حضرت یوسف علیہ الصلوۃ والسلام گژھِ گژھُن یتھ بستی منٛز، یعنی گژھِ أمۍ سُنٛد قبرِ مبارک بناونہٕ یُن۔ ہُمۍ أکۍ دپان نہ ییٚتہِ، ہُم دپان ییٚتہِ، یِم دپان ییٚتہِ۔ مگر میون جوان دپان، واے، میٲنِس گامس منٛز کیازِ زیارت؟ نعوذ باللہ۔ مصرٕکۍ لوٗکھ دپان، ہدا ییٚتی ترٛٲیتون حضرت یوسف علیہ الصلوۃ والسلام۔ حضرت عکرمہ روایت کران رضی اللہ تعالیٰ عنہ، یوسف علیہ الصلوۃ والسلام ییٚلہِ ظٲہری انتقال پُر ملال کران، اتی تِم لوٗکھ ییٚلہِ یعنی یہِ دُنیا منٛز درٛاے، ظٲہری انتقال پُر ملال کوٚرُکھ۔ سبحان اللہ، یُس دٔریاو اوس، دٔریاے نیٖل پکان وول اوس، اتی تُلُکھ حضرت یوسف علیہ الصلوۃ والسلام، یہِ ترٛووُکھ اتھ دٔریاوس دٔچھنہِ کن قبرِ مبارکہِ منٛز۔ کمہِ کن؟ ییٚلہِ دٔچھنہِ کن دٔریاوس ترٛووُکھ، دپان، أمِس گٔے قحط سٲری ختم، أمِس پیوٚو روٗد، أمِس درٛاو فصل، أمِس گٔے برکت، أمِس درٛاو سبزار۔ یُس دٔریاو یپٲرۍ اوس، یہِ گوٚو خۄشک، اتھ روٗد نہٕ سبزارٕے، اتھ روٗد نہٕ کانٛہہ چیٖزٕے کُنہِ۔ مگر یِم لوٗکھ آے، دوٚپُکھ، ہے، غلط کوٚر، غلط کوٚروٕ۔ تفسیر الجلالین سورہ یوسف زیر آیت 121، بریلوی دلیل نہیں ہے۔ سنو، سنو میرے عزیزو، یِم دپان، ہتا سانٮ۪ن ترٛٲیتون، اورٕ کیٛازِ ترٛووٕ؟ اورے سبزار آو، اورے برکت گٔے، اورے سورُے درٛاو، یورٕ نے درٛاوٕے۔ وۄنۍ کیٛاہ کرو؟ أنۍہُن سا زٔمیٖن۔ تٔمۍ درٛاو تُلنہٕ، آو اَننہٕ کھوورِ کن، ہورٕ گٔے کتھ سٲری، یِمو دوٚپ، أسۍ کتہِ مانو؟ سبحان اللہ، سبحان اللہ۔ سنو، سنو، سنو میرے عزیزو، سنو۔ اعتقاد کی بات سنو میرے بزرگو، اعتقاد وہی رکھو جو آج سے پہلے، پیچھے کی بات چھوڑو۔ تُہۍ گٔژھِو آز برونٛہہ 100 ؤری برونٛٹھ پننِس بٕڈِ ببس نِش بس۔ کٔژ ؤری؟ ہے، وَن سا بڑی۔ وٕنکٮ۪س چھِ یِوان ژےٚ درود حضور بہٕ پَرٕے، مگر ژےٚ چھُے وٕنکٮ۪ن 100 ؤری برونٛٹھ۔ اگر میون بٕڈِ بب پَران اوس، دَپہِ ہے، یہِ چھُ شرک، تیٚلہِ چھُ چون بٕڈِ بب مُشرِک موٗدمُت۔ نعوذ باللہ۔ تیٚلہِ چھُ چون بٕڈِ بب تہِ موٗد تہِ موٗدمُت مُشرِکٕے، تیٚلہِ چٲنۍ موج تہِ موٗدمُت مُشرِکٕے، نانۍ تہِ موٗدمُت مُشرِکٕے۔ تیٚلہِ یِم ژےٚ درود سلام پَران ٲسۍ، تِم چھِ سٲری مُشرِکٕے۔ یِم زیارتن پٮ۪ٹھ گژھان، تِم چھِ سٲری مُشرِکٕے۔ یِم کران السلام علیکم یا اہل قبور، تِم تہِ چھِ سٲری مُشرِکٕے۔ تیٚلہِ چھِ ژےٚ سٲری مُشرِکٕے۔ لہذا تیٚلہِ چھُے بنُن ژٕ تہِ مُشرِکٕے۔ نعوذ باللہ من غضب اللہ۔ کٲنٛسہِ ما بُرٕ لگان؟ ہے، بہٕ چھُس سۄے کتھ ونان۔ ہاں؟ 100 ؤری برونٛٹھ، 50 ؤری برونٛٹھ، مےٚ چھُ جدِ جد حض جد، یُس غلام قٲدر پانٛژن منٛز چھُس بہٕ روزان۔ سُہ گُزریو 110۔ کٔژ؟ یا وَن سا، بڑٕ بٕڈِ بب، 105، ہتھٕے۔ 100 ؤرِیَس تام چھُ تٔمۍ مُکمل پوٚرمُت مکہ شریف منٛز صلی اللہ علیک یا رسول اللہ۔ سُہ دَپہِ ہے، مےٚ چھُنہٕ کُنی۔ الصلوۃ والسلام علیک یا رسول اللہ۔ سُہ دَپٮ۪کھ، یہِ ہا رَلوو اوراد پانَے، اوراد تہِ کٔرِو وۄنۍ بنٛدٕے۔ یا تٔمۍ سٕے سۭتۍ چھُکھا کِنہٕ ہمدانَس سۭتۍ؟ یا وَن سا بَڑِ، وَن بَڑِ۔ آ، امیر کبیرس سۭتۍ اوسکھا کِنہٕ أزکٮ۪ن سۭتۍ؟ ہے، وَن سا تِمنٕے سۭتۍ روز۔ امیر کبیرن دِژ اوراد، تَتھ کر رٲچھ، تَتھ کلامس کر رٲچھ۔ حضرت یوسف علیہ السلام أمِس کرنہٕ ییٚمہِ دۄہ، ہورٕ گٔے قحط سٲری۔ بوٗزِو یِم کیٛاہ چھِ لیکھان، سبحان اللہ، سبحان اللہ۔ ہے، تیٚلہِ کیٛاہ کرو؟ یورٕ گژھان، ہُمٮ۪ن کھسُن سٲری، یہِ کوٚر اَنان یورٕ۔ لُکو کوٚر توجہ، دوٚپُکھ، نہ حض، تیٚلہِ کیٛاہ کرو؟ ٲخٕر کار نیُکھ فٲصلہٕ، دوٚپُکھ، بنٲیِو سا سنگِ مرمرُک صندوٗق۔ ؤنِو سٲری یا رسول اللہ۔ اے سنو، بنٲیِو سنگِ مرمرُک صندوٗق۔ نہ حض، تَتھ کیٛاہ کرو؟ دوٚپُن، یوسف علیہ الصلوۃ والسلام تھٲیِو أتھۍ منٛز۔ یوسف علیہ الصلوۃ والسلام تھٲیِو أتھۍ منٛز۔ نہ حض، پتہٕ کیٛاہ کرو؟ دوٚپُکھ، ؤلِو بابنو، وۄنۍ کیٛاہ کرو لوٗکو؟ وۄنۍ کیٛاہ، أسۍ ہا گژھو دٔریاوِ نیٖل کِس دٔریاوس توٚتھُے، یوٚتَن یہِ آب تقسیٖم چھُ گژھان۔ سبحان اللہ۔ ییٚتٮ۪ن یہِ آب چھُ تقسیٖم گژھان۔ یوسف علیہ الصلوۃ والسلام آو یہِ صندوٗق دوٚپُن، نہٕ، اَتٮ۪ن چھُ ہور تہِ نیران، کٲشِر پٲٹھۍ وَنو، قٲضۍ گوٚنٛڈ تہِ، پانٛزر تہِ، نو گوٚنٛڈ تہِ، ژھرٛونٕز تہِ، ہور تہِ، بَڑوٕنۍ چَک تہِ، یوٚس تہِ، دامجن تہِ۔ ہے، أتی اَتھ ترٛاوون آگُر چھُ أتی۔ یوسف علیہ الصلوۃ والسلام سُنٛد جسد مبارک آو اورٕ نِنہٕ، اَتھ صندوٗقس منٛز تھاونہٕ۔ آ، تفسیٖر جلالینس منٛز کیٛاہ لیکھان؟ سورہ یوسفٕچ زیرِ آیت 101 اَمِچ تفسیٖر۔ یِم کیٛاہ فرماوان؟ ییٚلہِ اَتٮ۪ن ترٛاونہٕ آو، آب گوٚو سارنٕے علاقن تقسیٖم۔ سبحان اللہ۔ تمام علاقن منٛز آو سبزار، برکت تہٕ خۄشحٲلی تہٕ شادمٲنی گٔے عطا۔ دِنہٕ وول کُس؟ مےٚ ؤنِو سٲری۔ آ، ؤنِو سٲری۔ ٲخری کتھ ؤنِو سٲری۔ مگر دوٚبُر کتھ چھِ۔